بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قال أمير المؤمنين عليه السلام: هلك خزان الأموات وهم أحياء، والعلماء باقون ما بقي الدهر۔ مفقودة وأمثالهم في القلوب موجودة۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قبل اس کے کہ بہٕ تعزیت نامہٕ پرٕ مجلس علماء امامیہ جموں کشمیر کی طرفہٕ، یُس اصلی مجلس علماء کے صدر محترم جناب حجت الاسلام والمسلمین شیخ غلام رسول نوری صٲبس پرُن اوس، مگر صحت ٹھیک نہ آسنہٕ کہِ سبب کوٚر تِمو امر اور بحقیق طالب علم پرٕ مجلس علماء کہِ طرفہٕ یہِ تعزیت نامہٕ تُہنٛدِس خدمتس منٛز۔ یِتھ کٔنۍ تۄہہِ سٲری زانان چھِو کہِ مرحوم حجت الاسلام والمسلمین شیخ عباس انصاری صٲبٕنۍ یِم تھکٕنۍ لایق تہٕ نٔنۍ تہٕ باوٕنۍ کارنامہٕ چھِ، تِمو منٛز چھُ بوٚڑ اکھ کارنامہٕ یُس تِمو وحدتٕچ، اتحادٕچ علم سانہِ کٔشیٖرِ منٛز بُلند کٔر۔ اور ملت اسلامیس منٛز شیعہ یا سنی تِمن درمیان گیپ دوٗر کرٕنۍ، ماے، محبت، الفت، یکجہتی یکُت کرنس منٛز تِم ٲسۍ تَمِکۍ علم بردار، تِم ٲسۍ تَمِکۍ روٗدِ روان۔ آز چھُ یِہے فکر، اتحادٕچ فکر پھپھلیمٕژ، اتھ وُسعت لٔجمٕژ اور یِمو علماء کرامن ہٕنٛدِ ایثار تہٕ فداکٲری، شب و روز چہِ محنت و مشقت سۭتۍ چھِ سۄے اتحادٕچ فکر آز مجلس علماء امامیہ جموں کشمیر کِس شکلہِ کِس صورتس منٛز وجودس منٛز آمٕژ، یتھ منٛز قریب 120 کھۄتہٕ زیادٕ علماء جُڑِتھ چھِ۔ اور مےٚ باسان بہترین خراج عقیدت چھُ مرحوم حجت الاسلام والمسلمین شیخ عباس انصاری صٲبس کہِ وحدتس بَرو لول، اتحادس بَرو لول۔ اور بیٛاکھ یُس تِہُنٛد بوٚڑ کارنامہٕ اوس یہِ کہِ یہِ اوس صُبحٲے أکِس دوستہٕ سُنٛد پوسٹ پران، تِمو ٲس واریاہ اصل کتھ لیٚچھمٕژ کہِ مرحوٗم منٛگترٲو نہٕ پوٚت کُن کانٛہہ بٔڑ بار بلڈنگ اکھ کینٛہہ۔ تِہُنٛد گرٕ چھُ تِہنٛدِ سادہ زندگی ہُنٛد بٔڑ بار نِشٲنی۔ تِمو ترٛٲو نہٕ کانٛہہ فیکٹری تہِ کینٛہہ، تِمو ترٛٲے قومس علمس تعلیٖمہِ آبیٲری کرن وٲلۍ سکوٗل پتھ۔ تِمو ترٛٲے سکوٗل، تِمو ترٛٲے مدرس، تِمو ترٛٲے معرفت، علم تہٕ آگٲہی عام کرن وٲلۍ یِم مرکز۔ اور امہِ لحاظ تہِ یُس زن وٕچھان چھِ ییٚتٮ۪تھ یہِ علماء ہُنٛد اکھ یہِ کہکشاں، ییٚمیُک تِمو آغاز کوٚر، آز چھِو تُہۍ وٕچھان یتھ مجلس منٛز 50-60 علماء اور وٕنہِ تہِ آسن واریاہ پکان۔ تہٕ بوٚڑ بارٕ خراج عقیدت چھُ یہِ کہِ اتحادس سۭتۍ سۭتۍ بَرو أسۍ علمس لول۔ جہالت چھُ کُنہِ تہِ قومس ساروٕے کھۄتہٕ بوٚڑ بارٕ ناسوٗر آسان۔ سٲنۍ کٔشیٖر یِمن چیلنجن وٕنکیٚس دستہٕ پنجہ چھِ تِمن مقابلہ تہِ کران، پنجہ آزمٲیی کران، تِمن منٛز کڑنس منٛز چھُ اتحادُک تہٕ علمُک ساروٕے کھۄتہٕ بوٚڑ رول۔ جو قوم متحد ہوگی، اس کو کوئی نہیں کیا کمزور کر سکتا، اس کو کوئی نہیں ہلا سکتا ہے۔ اتحاد ہر ہتھیار کے مقابلے میں سب سے کارگر ہتھیار ہے۔ اور مجلس علماء چھِ أتھۍ اتحادس لول برنہٕ خٲطرٕ آمٕتۍ۔ انشاءاللہ اللہ تبارک و تعالیٰ دِیہِ اَسہِ سارنٕے اتحادٕچ علم برونٛٹھ پکناونُک توفیق۔ بُلند آوازِ منٛز تِمن مرحوٗمین علماء، یِمو مرحوٗم علماء، یِمو اتحادٕچ علم تُج، خاص کر حجت الاسلام والمسلمین شیخ عباس انصاری صٲبنِس روحس تہٕ بُلندی درجات خٲطرٕ بُلند آوازِ منٛز اکھ صلوات۔ بسم اللہ الرحمن الرحیم۔ تعزیت نامہ مجلس علماء امامیہ کی طرف۔ انا للہ و انا الیہ راجعون۔ زمانہ بڑے شوق سے سن رہا تھا، ہم ہی سو گئے داستان کہتے کہتے۔ تعلیمات قرآن و اہل بیت علیہ السلام کے مطابق انسان کی تربیت، معاشرہ سازی، مظلومین و محرومین کی فریاد رسی، عدل و انصاف کا قیام اور لوگوں کو جہالت کے اندھیروں سے نکال کر علم و آگاہی کی طرف لانا علماء ربانی کی بنیادی ذمہ داری، جسے وہ سخت ترین مشکلات کے باوجود ہر دور میں نبھاتے رہے ہیں۔ وادی کشمیر کے نامور عالم دین اور مولد اسلام حجت الاسلام والمسلمین مولانا محمد عباس انصاری صاحب مرحوم نے اپنی پوری زندگی دفاع حق و حقیقت، مظلومین و محرومین کی فریاد رسی، اتحاد بین المسلمین، ظالموں اور ستمگروں کے مقابلے، نیز وادی کے مختلف پسماندہ علاقوں میں علمی مراکز کے قیام اور تعلیمی اداروں کی تاسیس کے لیے وقف کر دی تھی۔ آپ نے ملت کشمیر کی عزت، کرامت، حریت اور سرفرازی کی راہ میں سال ہا سال انتھک جدوجہد کی اور اس مقدس جہاد میں زندان کی صعوبتیں تک بھی برداشت کی۔ یقیناً ان کی رحلت قوم کے لیے ایک عظیم سانحہ ہے۔ مجلس علماء امامیہ جموں و کشمیر اس سانحے پر ملت اسلامیہ جموں کشمیر کی ہر فرد، آپ کے اہل خانہ، فرزندان، خاص کر حجت الاسلام والمسلمین مولانا مسرور عباس انصاری صاحب، جو کہ مجلس علماء امامیہ جموں کشمیر کے ممبر اور مجلس کے شعبہ منصوبہ بندی کے ہیں، کی خدمت میں تعزیت و تسلیت عرض کرتی ہے اور بارگاہ خداوندی میں دعاگو ہے کہ مرحوم کو کروٹ کروٹ جنت نصیب کرے، جوار محمد و آل محمد علیہ السلام میں جگہ عطا فرمائے اور لواحقین کو صبر جمیل عطا فرمائے۔ شریک غم علماء امامیت جموں و کشمیر۔ مرحوم سٕنٛدِ مغفرت خٲطرٕ، بلندی درجات خٲطرٕ بلند آوازِ منٛز صلوات۔ اللهم صل على محمد وآل محمد۔ حق محمد و آل محمد، بلند صلوات۔ اللهم صل على محمد۔ بار دیگر برای سلامتی رهبر معظم آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ منفعت ایک ہے اس قوم کی، نقصان بھی ایک۔ منفعت ایک ہے اس قوم کی، نقصان بھی ایک۔ ایک ہی سب کا نبی، دین بھی ایمان بھی۔ بیٚیہِ لٹہِ چھِ مومنیٖنن گُزٲرِش، اگر تۄہہِ منٛز کانٛہہ یژھان چھُ خراج عقیدت، تعزیت نامہٕ پیش کرُن، تِم سوزن سلپہِ پٮ۪ٹھ پنُن ناو۔ وۄنۍ دِمو أسۍ دعوت وادی ہٕنٛدِس مشہوٗر نعت خوان اعجاز حسین صٲبس، تِم انن ڈایسس پٮ۪ٹھ تشریف، تِم کرن خراج عقیدت پیش۔ بر محمد و آل محمد صلوات۔ عزیزان کرام، معزز حاضرین، مصدر محترم۔ صلوات محمد و آل محمد۔ اللهم صل على محمد وآل محمد۔ اَمہِ برٛونٛہہ بہٕ کرٕ خراج عقیدت پننِس اُستاد مولوی محمد عباس انصاری صٲبس۔ از برٛونٛہہ 36 ؤری، ییٚمہِ ساتہٕ بہٕ 12 وُہُر اوسُس، سون بچہِ تہِ چھِ تَتہِ 15 شُر اوس۔ یہِ چھُ نواب چھُ آسان جوش، لوٚکُٹ چھُ یِموٕے اَتھو۔ اللہ تعالیٰ دِنۍ یِمن کَرٕ بہٕ خراج عقیدت نواب سۭتۍ سۭتۍ۔ پتہٕ کَرٕ بہٕ سلام۔ مر گزارا ہوئی۔ روز ہے بایولا۔ او مسافر بھائی چھا وتی پٮ۪ٹھ مران۔ تا قیامت روز ہے بایو ودان۔ یہِ مےٚ خراج عقیدت گژھِ۔ السلام۔ مر گزر ونی دِوان زینب ونان۔ تا قیامت روز ہے بایو ودان۔ او مسافر بھائی چھا وتی پٮ۪ٹھ مران۔ تا قیامت روز ہے بایو ودان۔ السلام قائد اتحاد ملت السلام۔ السلام صاحب اوصاف وحدت السلام۔ السلام واعظ ایمان عترت السلام۔ السلام رہنمائے دین حریت السلام۔ تیرا نعرہ، تیرا مقصد، اتحاد مسلمین۔ تیرا نعرہ، تیرا مقصد، اتحاد المسلمین۔ تیرا نعرہ، تیرا مقصد، اتحاد المسلمین۔ آخرت تیری سنوارے گا رسول عالمین۔ السلام واعظ ایمان السلام۔ تم عزاداروں میں شامل تھے ہمیشہ دم بدم۔ تم عزاداروں میں شامل تھے ہمیشہ دم بدم۔ جس کا بدلہ روز محشر دے تجھے شاہ امم۔ السلام قائد اتحاد ملت السلام۔ ذاکری تیری تھی پیہم مجلسوں کی آبرو۔ ذاکری تیری تھی پیہم مجلسوں کی آبرو۔ تیرے خطبوں کی بلاغت مومنوں کی آرزو۔ السلام قائد اتحاد ملت السلام۔ اے خطیب اہل بیت اور رئیس الواعظین۔ سے راضی ہو خدا اور اہل بیت طاہرین۔ السلام صاحب اوصاف وحدت السلام۔ تذکرہ تیرا جہاں میں یوں سدا رہ جائے گا۔ تذکرہ تیرا جہاں میں یوں سدا رہ جائے گا۔ تو علمدار وفا کا با وفا کہلائے گا۔ السلام قائد اتحاد ملت السلام۔ السلام قائد اتحاد ملت السلام۔ صلوات محمد و آل محمد۔ اللهم صل محمد وآل محمد۔ قلم نے لوح پر نام محمد جب لکھا ہوگا، قلم نے لوح پر نام محمد جب لکھا ہوگا، خوشی سے بڑھ کے فوراً شب طوبیٰ بن گیا ہوگا۔ مومنینن چھےٚ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، أسۍ چھِ تُہنٛدِس اَتھ جذبس ولولس سلام کران۔ مودبانہٕ گُزٲرِش چھےٚ، اَکہِ طرفہٕ یِم زَن اورٕ چھِ یَژھان یوٚتَتھ واتُن، اَکہِ طرفہٕ تھاوان یِمَن وَتھ، تَپٲرۍ ہٮ۪کَن یِم تشریٖف۔ بیٚیہِ یِم زَن اِنتظامیہ باڈی چھِ، تِم روزَن نہٕ أکسٕے جایہِ کینٛہہ، تِم روزَن مُختٔلِف جایَن۔ بیٚیہِ یِم زَن ییٚمہِ طرفہٕ چھِ، یِم کَرَن نہٕ یوٚتَتھ جمع کینٛہہ۔ بر محمد و آل محمد صلوات۔ أسۍ چھِ دعوت دِوان دایرے حسینی باغان پورہ، تِم اَنَن ڈایسَس پٮ۪ٹھ تشریٖف، تِم کَرَن پَنُن تعزیت نامہ پیش۔ بر محمد و آل محمد آواز بلند صلوات۔ اللهم صل على محمد۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ تِم چھِ تقریٖباً مقصد زانان، تِم چھِ پانہٕ حُکُم کرنہٕ پتہٕ خۄدایہِ طرفہٕ پنُن حُکُم پیش۔ نتہٕ چھُ حقیٖقی اوسُم زبردست عباس صٲبس سۭتۍ کہِ بہٕ چھُس تعزیت دار۔ مےٚ گژھِ معٲفی دِنۍ، کیٛازِ بہٕ چھُس پانہٕ تعزیت دار، مےٚ پزِ ہے نہٕ پَرُن کینٛہہ۔ اس لیے یِمو بابا کوٚر تِمو کوٚر اظہار، بر محمد و آل محمد صلوات۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ واجب الاحترام صاحب تعزیت، معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ افسوس، صد افسوس، پوری قوم آج انصاری خاندان کے چشم و چراغ خطیب اہل بیت، وارث منبر اور ایک عظیم عالم دین سے محروم، مرحوم مولانا محمد عباس انصاری، ایک بلند پایہ عالم دین ہونے کے باوجود ایک قدآور سیاستدان بھی تھے۔ مرحوم کی شخصیت کسی تعارف کی محتاج نہیں۔ انہیں کشمیر کے علاوہ بیرونی ممالک میں بھی غیر فانی عزت و شہرت حاصل تھی۔ وہ کشمیر اور کشمیری کے لیے ایک ایسے ہمدرد رہنما بن کر ابھرے تھے جس کا کوئی ثانی نہیں۔ انہوں نے مظلوم کشمیری قوم کی عزت و آبرو کی بقا کے لیے بے شمار قربانی دی، جو کبھی فراموش نہیں کی جا سکتی۔ مولی مقدس کی بازیابی کے لیے مرحوم نے اپنی جان کی بازی لگا کر تحریک میں بڑھ چڑھ کر حصہ لیا۔ یہاں تک کہ کئی بار سالہا قید و بند کی صعوبتیں برداشت کی اور تا مرگ شیعہ و سنی کے باہمی اتحاد و اتفاق کے لیے کوشاں تھے۔ مرحوم کافی عرصے تک حریت کانفرنس کے عہدے پر فائز رہ کر قابل تعریف خدمات انجام دیتے رہے۔ ان کی حق گوئی اور جذبۂ وحدت آج اسلام کے لیے مشعلِ راہ۔ مرحوم نے اگرچہ پوری زندگی قوم کے نام وقف کی تھی، لیکن زندگی کے آخری لمحات میں بھی ان کے گفتگو میں قوم کی بھلائی و بہتری کا جذبہ نظر آ رہا تھا۔ دور حاضر کے انگنت تکلیفوں کے باوجود وہ قوم کے لیے باطل پرست قوتوں کے سامنے ایک مضبوط چٹان کی طرح کھڑے رہے، جس کے لیے پوری قوم ان کی مرہونِ منت ہے۔ اتحاد المسلمین کی بہبود و بہتری کے لیے مرحوم کو کافی مشکل حالات کا سامنا کرنا پڑا، لیکن اپنی تدبیر و عملی کمالات اور خداداد صلاحیتوں سے مرحوم نے تمام تر مشکلات کا ڈٹ کر مقابلہ کر کے بغیر کسی تحمل کے غریب و یتیم بچوں کے روشن مستقبل کے لیے جگہ جگہ دینی مدارس، اسکول قائم کیے، جہاں آج ہزاروں غریب بچے علم کے نور سے مستفید ہو رہے ہیں۔ ایسے دردمند و رہنما دنیا کے قومی وارث پر کم ہی پائے جاتے ہیں۔ مجلسِ عزا میں مرحوم اپنے پردہ موعظۂ حسنہ سے عزادارانِ حسین کو سیراب کرتے تھے۔ وہ بصیرت افروز تقریر، وہ سید الشہداء کی شہادت کا بیان، قرآن شریف کے مطالب اور اسلامی اخلاق کے اصولوں کو اس قدر بیان کرتے تھے کہ ان کو سن کر اسلام کے بلند تصویر حیات کی حقیقت واضح ہو جاتی تھی۔ ایسے عظیم و بلند پایہ عالمِ دین کی دنیائے فانی سے رخصتی طوری ہے۔ بے شک اگر قوم آج ایک دانشور، رہبر، علم و حکمت کے مایہ ناز عالمِ دین سے محروم ہوگی، لیکن ان کی عظیم و لافانی کارناموں کے داستان تاریخ کے اوراق میں زندہ و جاری رہیں گے۔ دارِ حسینی علاقۂ بہرام پورہ، لال بازار، سری نگر کے تمام اراکین و معزز شخصیات، ان کے فرزند ارجمند جناب حجت الاسلام والمسلمین مسرور عباس انصاری صاحب اور ان کے اہلِ خانہ و دیگر افراد و اقربا کو تعزیت و تسلیت پیش کرتے ہیں اور اللہ تبارک و تعالیٰ سے دعا کرتے ہیں کہ بتدبیر ائمہ طاہرین کو جنت الفردوس میں اعلیٰ مقام عطا فرمائے۔ اَسہِ چھُ تھوٚومُت قرآن شریف یِمن، یہِ کرو أسۍ تۄہہِ جنابس پیش۔ تمام وطن تھوٚد بر محمد و آلِ محمد صلوات۔ صلوات محمد و آلِ محمد۔ اللهم صل على محمد وآل محمد۔ جناب فاطمہ زہرا سلام اکبر تب صدا۔ اللهم صل على محمد وآل محمد۔ خشنودی امام زمانہ عجل اللہ تعالیٰ فرجہ۔ بلند صلوات۔ بارہ روی نام تمام سورۃ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ قائدِ ملت، بانی اتحاد المسلمین، مرحوم و مغفور حجت الاسلام والمسلمین مولانا محمد عباس انصاری، تِم چھِنہٕ کُنہِ تعارفٕکۍ محتاج، بلکہ یتھ مٲدانس منٛز تِمو قدم ترٛوو، نہ صرف تتھ مٲدانس منٛز گٔے تِم کامیاب، بلکہِ تٔمۍ مٲدانن تہِ لوٚب یوٗتاہ وُسعت زِ زمانن کوٚر شوق، أسۍ تہِ تُلو زندگی منٛز سۄے رٔوِش کرو اختیار، أسۍ تہِ پکو اَمے وَتہِ۔ تَوَے ٲسۍ مولانا مرحوم و مغفور اکثر و بیشتر یِم شعر زیادٕ پننہِ زبانہِ مبارکہِ پٮ۪ٹھ بیان کران۔ تلاش یار میں جو ٹھوکر کھایا نہیں کرتے، تلاش یار میں جو ٹھوکریں کھایا نہیں کرتے، کبھی وہ منزل مخصوص کو پایا نہیں کرتے۔ أسۍ دِمو دعوت المعصومین یتیٖم ٹرسٹ جموں و کشمیر، تِم اَنن ڈائسس پٮ۪ٹھ تشریف، تِم کرن تعزیت نامہٕ پیش۔ برائے سلامتی رہبر معظم آواز بلند صلوات۔ اللهم صل على محمد. ہدیہ تعزیت مرحومہ، بلند صلوات۔ اللهم صل على محمد. علماء کرام، صاحبان تعزیت و معزز حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تعزیت نامہ من جانب المعصومین یتیم ٹرسٹ سرینگر۔ بسم اللہ الرحمن الرحیم۔ موت العالم، موت العالم۔ جموں و کشمیر کے معروف عالم دین اور علمی خانوادہ انصاری کے چشم و چراغ، انجمن اتحاد المسلمین کے سرپرست اعلیٰ حجت الاسلام والمسلمین کفران مآب مولانا محمد عباس انصاری اللہ مقامت، منگلوار بتاریخ 25 اکتوبر 2022 صبح 9 بجے اپنے دولت خانہ خانقاہ سلطان نواز سرینگر میں وفات پا گئے۔ انا للہ و انا الیہ راجعون۔ مرحوم مغفور ایک بلند پایہ عالم دین تھے۔ انہوں نے اپنی پوری زندگی تبلیغ دین میں صرف کی اور اتحاد بین المسلمین کا داعی اور حامی رہنماؤں میں سے سرفہرست تھے۔ ان کی وفات سے قوم میں جو خلا پیدا ہوا، وہ پُر کرنا محال ہے۔ مرحوم نے پسماندہ علاقوں، خاص کر دیہی علاقوں میں غریب و نادار یتیم بچوں کے تعلیم و تربیت کے لیے مدینہ پبلک اسکولوں کا وسیع جال پھیلایا، جن کے طلباء کی شاندار و قابل فخر کارکردگی اظہر من الشمس اور زریں تاریخ کا حصہ ہے۔ مرحوم مغفور دینی و سیاسی کتابوں کے مصنف ہیں۔ ان کی سعادت اور تقویٰ کی حامل زندگی ہمارے لیے مشعل راہ ہے۔ مرحوم وعظ و تبلیغ میں منفرد ید دعا رکھتے تھے اور میدان سیاست کے شہسوار تھے۔ مرحوم کے انتقال پر المعصومین یتیم ٹرسٹ کا ایک تعزیتی اجلاس زیر صدارت پروفیسر ڈاکٹر سید ولایت حسین رضوی صاحب، نائب چیئرمین ٹرسٹ ہذا، المعصومین بوائز ہاسٹل، گلی کدل روڈ، سرینگر میں منعقد ہوا، جس میں ٹرسٹ سے وابستہ تمام اراکین، معاونین و ممبران اور ہاسٹل میں مقیم طلباء نے شرکت کی۔ اجلاس میں تلاوت قرآن مجید کے بعد مرحوم مغفور کی زندگی پر تفصیلی روشنی ڈالی گئی اور ان کے دیگر بے شمار دینی و سماجی خدمات کے حوالے سے مقررین نے خصوصی طور روشنی ڈالی اور اشاعت اہل بیت کو کافی سراہا گیا۔ اس بات کا بھی اعادہ کیا گیا کہ انصاری صاحب کا ارتحال پوری قوم کے لیے صدمہ عظیم ہے۔ مرحوم کو تبلیغی و ترویج دین کی خدمات اپنے آبائی ورثہ سے ملی۔ کافی محنت، تحمل، بردباری سے انہوں نے اپنے فرائض منصبی انجام دیے۔ اجلاس میں مولانا مرحوم کے روح کی بلند درجات کے لیے دعا اور فاتحہ خوانی کی گئی اور ان کے چہلم تک المعصومین بوائز ہاسٹل میں قرآن فاتحہ خوانی جاری رہے گی۔ آخر پر المعصومین یتیم ٹرسٹ سرینگر کے جملہ ٹرسٹی صاحبان، معاونین و ممبران، مرحوم کے جملہ سوگواران، خصوصاً ان کے فرزندان، حجت الاسلام والمسلمین مولانا مسرور عباس انصاری صاحب مدظلہ العالی، جناب ناشد عباس انصاری صاحب، حجت الاسلام والمسلمین آقانا آقا سید عبدالباقی رضوی صاحب مدظلہ العالی، جناب آقا سید مصطفیٰ رضوی صاحب، چیئرمین المعصوم یتیم ٹرسٹ و دیگر لواحقین کی خدمت میں تعزیت و تسلیت پیش کرتے ہیں اور بارگاہ خداوندی میں دست دعا ہے کہ اللہ تبارک و تعالیٰ مرحوم کو جنت الفردوس میں اعلیٰ مقام پر فائز فرمائے اور پسماندگان کو یہ صدمہ عظیم برداشت کرنے کی توفیق عطا فرمائے۔ شریک غم اراکین معاونین ممبران المعصومین یتیم ٹرسٹ۔ والسلام علیکم۔ بر محمد و آل بیت محمد و آل صلوات۔ صلوات چھِ گژھان کمزور پہن، بڑِ پہن پٔرۍتو شہید قاسم سلیمانی سٕنٛدِس روحس پٮ۪ٹھ، تازٕ مرحوم سٕنٛدِس روحس پٮ۪ٹھ۔ بلند صلوات۔ یِم تہِ مقرر ییٚمہِ کُنہِ ڈائسس پٮ۪ٹھ یِن، تِمن چھِ أسۍ مودبانہٕ گُزٲرِش کران، 5 منٹن اندر اندر کرن تِم پنُن نذرانہ عقیدت بیان۔ غیروں سے کہا تم نے، غیروں سے سنا تم نے، غیروں سے کہا تم نے، غیروں سے سنا تم نے، کچھ ہم سے کہا ہوتا، کچھ ہم سے سنا ہوتا۔ أسۍ چھِ دعوت دِوان معزز شیخ عبدالرشید صٲبس، تِم انن ڈائسس پٮ۪ٹھ تشریف، تِم پنُن تعزیت نامہ پیش۔ فتح محمد و آل محمد، آواز صلوات۔ نحمده ونصلي على رسوله الكريم۔ حضرات محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام زعما، علماء، حاضرین محترم، تُہنٛدِس خدمتس منٛز دُزانو تۄہہِ کُنتھ احترام تہٕ ادب۔ بہٕ کرٕ ییٚتنَس مختصر، تِکیازِ ییٚتٮ۪تھ چھِ علماء کرام، ییٚتٮ۪تھ چھِ رہنما تشریف فرما، یِمن ہُنٛد اَسہِ بولُن لٲزِم چھُ۔ اور بہٕ کرٕ مختصر، بہٕ چھُس ییٚتنَس وٕنکیٚنَس نُمٲیندٕ جموں کشمیر لبریشن فرنٹٕکۍ چیئرمین بطور حریت جناب محمد یاسین ملک صٲبنہِ طرفہٕ، یُس أمۍ سُنٛد بڑٕ عاشق اور ہمسفر، دوست، مرید حضرت مولانا حجت الاسلام حضرت محمد عباس انصاری صٲب مرحوم مغفور سُنٛد، تٔمِس ہمہ پہلو شخصیت سُنٛد، یُس بیک وقت درویش صفت اوس، یُس مبلغ اوس، یُس معلم اوس، یُس مصنف اوس، یُس اتحادِ ملتُک پیکر اوس، داعی اوس۔ أمِس تھٔدِس علامس یِم سٲری صفات چھِنہٕ أکسٕے اِنسانس منٛز مجتمع گژھان کینٛہہ، بلکہِ یِم چھِ تٔمِس کٲمِل اِنسانس، ییٚمِس اللہ تعالیٰ یِمو صفاتو سۭتۍ مزین کرِ۔ بلکہِ یہِ چھِ کوٗشِش تہِ یۄس تِمو کٔر زندگی ہٕنٛدٮ۪ن 60 ؤرین منٛز ماحول گژھن۔ گۄڈٕ گژھِ اللہ تعالیٰ تہِ تیٖژ عمر عطا کرٕنۍ یتھ منٛز یہِ انسان یِژھ کٲم انجام دی۔ لیکن یۄس کٲم تِمو انجام دِژ، سۄ چھنہٕ اکی پہلو، بلکہ اگر کانٛہہ کشتی ترٛاوِ دٔریاوس منٛز، اتی مۄکلہِ نہٕ ناوٕ چلاوان چلاوان۔ تُہۍ سٔنِو تٔمۍ سٕنٛز کۭژاہ شوق، یعنی تٔمۍ سٕنٛز کۭژاہ یِم رنٛگہٕ، تٔمۍ سٕنٛدۍ کۭتیاہ ادوار، تٔمۍ سٕنٛدۍ کۭتیاہ پہلو ٲسۍ، یتھ منٛز تٔمۍ کٲم کٔر، سۄ کٲم نہٕ یتھ منٛز بس فن پوٗری گژھِ ہے، بلکہ یوٚتتھ یوٚتتھ سُہ ووت، تتہِ چمکو تھدِ درجُک ستارٕ۔ تتہِ تھدِ درجُک۔ العلماء فی الارض کالنجوم فی السماء۔ یِم زٔمیٖنَس پٮ۪ٹھ عٲلِم چھِ، تِم چھِ آسمانٕکۍ تارک، یِم اَسہِ گاشراوان چھِ، یِم اَسہِ صحیح سِمت دِوان چھِ، یِم اَسہِ قبلہٕ ہیٚچھناوان چھِ، یِم اَسہِ اِسلام ہیٚچھناوان چھِ، یِم خۄدا ترسی ہیٚچھناوان چھِ، یِم خۄدا پرستی ہیٚچھناوان چھِ، یِم رسول تہٕ آلِ رسولن کُنتھ اَسہِ دِشا دِوان چھِ اور سون عاقبت چھِ محموٗد کران۔ تِم لُکھ، وۄنۍ وَنہٕ بہٕ کہِ ییٚتٮ۪تھ چھِ واریاہ لُکھ، یِم یِمن ہُنٛد بہرو ہر کانٛہہ بیان کرن، أسۍ تہِ بوزو۔ لیکن چونکہ خراج عقیدتس منٛز مختصر لفظ جمعہ چھُ، بیٚیہِ چھِ حالات تہِ، اور تَمہِ پتہٕ یِم جمعہ دۄہ چھِ نمازِ منٛز تہِ سوٗرٕ لۄکٹے پرٕنۍ۔ بہٕ تہِ کرٕ کوٗشش کمنٕے الفاظن منٛز ییٚتہِ نَس پنُن خراج عقیدت پیش کرُن، یہِ حظ کوٗشش۔ تو بہٕ چھُس ونان کہِ أمۍ عٲلمن، أمۍ فٲضلن، أمۍ مرشدن یۄس اَسہِ دِشا ہر پہلوس منٛز دِژ، سُہ چھُ یِتھ کٔنٮ۪تھ گژھان۔ علامہ اقبال صٲبنہِ یِمن شعرو سۭتۍ اگر أمۍ سٕنٛزٕے زبان تتھ کُنتھ ترٛاوو، نہیں منت کشے تابع شنیدن داستانے، نہیں منت کشے تابع شنیدن داستاں میری، خاموشی گفتگو ہے، بے زبانی ہے زباں میری۔ اٹھائے کچھ ورق لالے نے، کچھ نرگس نے، کچھ گل نے، چمن میں ہر طرف بکھری ہوئی ہے داستاں میری۔ اڈالی بھانوریوں نے، طوطیوں نے، عندلیبوں نے، چمن والوں نے مل کر لوٹ لی طرز فغاں میری۔ تۄہہِ آسہِ نہٕ علم، یہِ اوس نہٕ یُتُے یوت خانپوٗری حسابس منٛز اتحاد المسلمین یا بین المسلمین یہِ حظ علامت کینٛہہ، بلکہِ یہِ اوس ہٹہِ تہِ ووٚتھمُت، دِلس منٛز جاے کٔرمٕژ، ہر کُنہِ جایہِ، ہر کُنہِ صنفس تہٕ شعبس منٛز، سُنین تہٕ شیعن منٛز۔ کِتھ کٔنۍ؟ تۄہہِ آسہِ نہٕ معلوٗم، یہِ أکِس وقتہِ شریٖفس منٛز یِمن حالاتن سۭتۍ دُچار روٗد، درگاہ شریٖف کِس عظیٖم اجتماعس منٛز نمازِ عصرٕچ کٔر یِمو امامت، أمِس کوٚرُکھ استدعا، کھسو تُہۍ برونٛٹھ کُن۔ کانٛہہ عٲلِم ٲسۍ واریاہ، دوٚپُکھ، نہ، تُہُنٛد حظ چھُ اَسہِ اقبال بُلند۔ اور لہذا یہِ چھَنہٕ لۄکٕٹ کَتھ۔ اَکھ گوٚو سیوٚدُے فارملٹی خٲطرٕ مانُن، بیٛاکھ گوٚو دِلہٕ سۭتۍ مانُن۔ یہِ چھَنہٕ، یہِ وٕچھِو تُہۍ، أمۍ سُنٛد پرتو کیُتھ اوس۔ دَپان، ہر لحظہ ہے مومن نئی شان، نئی آن۔ ہر لحظہ ہے مومن کی نئی شان، نئی آن۔ گفتار میں، کردار میں اللہ کی برہان۔ یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے، حقیقت میں ہے قرآن۔ تو لہذا امہِ علامتُک اوس یہِ شبیہ اور أمۍ سُنٛد مقام چھُ تھوٚد۔ مگر اکھ کتھ چھےٚ، یہِ گوٚو نہٕ جُدا اَسہِ نِش تمہِ طریٖقہٕ کہِ أسۍ کرو افسوٗس، بلکہِ أسۍ کرو الحمدللہ، تِکیازِ أمۍ ترٛوو پتھ کُنتھ سُہ اثاثہٕ یتھ اَسہِ پیروی کرٕنۍ چھےٚ۔ یُتُے یوت نہٕ، منفعت یِتھ کٔنۍ وُنۍ آو ییٚتٮ۪تھ وننہٕ، منفعت اس قوم کی ایک ہے، منفعت اس قوم کی ایک ہے، نقصان بھی ایک، ایک ہی ہم سب کا نبی، دین بھی، ایمان بھی ایک، حرم پاک بھی، اللہ بھی، قرآن بھی، کچھ بڑی بات تھی جو ہوتے مسلمان بھی۔ اکھ دِتن کٔرِتھ اتحاد المسلمین، بیٚیہِ کوٚرُن ادارۂ تصانیف اور أمۍ رسالہٕ السفینہ، سُہ تہِ اوس چلان اور تَمہِ سۭتۍ تہِ ٲسۍ أسۍ گاشراوان۔ یِم چھِ سٲنۍ۔ اور أمۍ کٔرۍ مدارس، أمۍ کٔرۍ یتیٖم خانہٕ کھڑا، أمۍ کٔرۍ باقٕے اسلامٕچ روشنی بُلند۔ اَتھ لٲگِن بٔڑۍ بلب، ہیلوجن بلب، ییٚمہِ سۭتۍ أسۍ گاشراونہٕ آے۔ أسۍ چھِ لۄکُٹ اسلام پکناوان، یِم ٲسۍ کُڈُر اسلام پکناوان۔ کُڈُر ییٚمہِ حسابہٕ یِمن اوس پادن پاد پھلان، أمۍ چھُنہٕ زانٛہہ چین روٚٹمُت کینٛہہ، یہِ اوس ہر وِزِ کھڑا، کیازِ ییٖتٮ۪ن بابن منٛز کُس کرِ رہنمٲیی تہٕ نمایاں صورت اختیار، سُہ اوس حضرت مولانا محمد عباس انصاری۔ اور أمِس یُتُے یوت نہٕ، بیٚیہِ بیٛاکھ چیٖز، بوٚڑ چیٖز کیٛاہ ترٛووُن؟ بوٚڑ چیٖز ترٛووُن، گۄڈٕ گژھو آسُن پتہ پانہٕ یَتھ کُنَتھ یہِ منتقل گژھِ۔ لا الہ الا اللہ۔ گۄڈٕ چھُ کرُن لا، کرُن یہِ بانہٕ خٲلی، پالس یہِ کینٛژھا أنٛدرٕ چھُ، یہِ ترٛاوُن نٮ۪بر۔ یعنی دۄد چھُ اَسہِ اَنُن، اگر بانہٕ چھٔلِتھ تہِ آسہِ، بیٚیہِ کَڑوس چھۄکھ، کَرون خٲلی، اَتی اَنو دۄد۔ گوٚو گۄڈٕ سَپُد لا، گوٚو خٲلی، اور اَمہِ پَتہٕ ترٛووُن اَتھ منٛز علم۔ سُہ علم کٔمِس ترٛووُن؟ ییٚمِس کیپیسٹی چھِ، ییٚمِس استعداد چھُ۔ گرنی تھی برق تجلی ہم پہ نہ طور پر، گرنی تھی برق تجلی ہم پہ نہ طور پر، دیتے ہیں باد ظرف قدح ہار دیکھ کر۔ تَتہِ چھِ بانہٕ شیران پتہٕ۔ أمِس اوس بانہٕ مسرور، مولانا مسرور عباس انصاری۔ اور أمِس چھُ بانہٕ، أمِس چھِ تربیت، أمِس چھِ لیاقت، أمِس چھُ فہم، أمِس چھُ علم، أمِس چھِ تربیت۔ اور أمۍ کوٚر مٲدان تٔتھۍ دورس منٛز حٲصِل، یتھ دورس منٛز مول اوسُس کھڑا تناور طاقت ہیوٗ۔ تو اتھ صورتس منٛز چھُ کٲمل یہِ کینٛژھا علم، یہِ کینٛژھا فضل، یہِ کینٛژھا درویشی، یہِ کینٛژھا خدا ترسی، دین ترسی، نبی شناسی چھےٚ، سۄ گٔے أمِس کُن منتقل۔ اَسہِ پٮ۪ٹھ کیٛاہ چھُ لٲزم؟ أسۍ سُنیَن شیعن کیٛاہ چھُ لٲزم؟ اتحاد بین المسلمین، علامت مولانا عباس انصاری۔ حضرت مولانا مسرور عباس انصاری، أمۍ سٕنٛدۍ قدم مضبوٗط کرٕنۍ، أمۍ سٕنٛز نَرِ مضبوٗط کرٕنۍ، یہِ پانہٕ مضبوٗط کرُن، أمۍ سٕنٛز مرشدگی مانٕنۍ۔ بڑٮ۪ن یِم بٔڑۍ بٔڑۍ تہِ لُکھ مولانا عباسس تسلیم کران ٲسۍ، تِمن چھُ یہِ لٲزم یہِ تسلیم کرُن اور تپتھ چھُ یہِ جنڈٕ ییٚتٮ۪س گٲڑِتھ تھاوُن اور تپتھ گژھِ یہِ روشنی ہُنٛد مُنار کھڑا روزُن، تِکیازِ اَسہِ چھُ ضروٗرت وٕنکیٚن کِس وقتس منٛز، ییٚلہِ أسۍ خوٗن ہاران چھِ، ییٚلہِ تُہۍ نعرٕ دِوان چھِو، نوحہ کران چھِو، مرثی کران چھِو، حضرت امام عالی مقام علیہ الصلوۃ والسلامن پٮ۪ٹھ، تَمہِ ساتہٕ وٕنکیٚس تیُتھُے مرحلہٕ، تٔتھۍ برعکس مرحلہٕ، اور کِتھ کٔنۍ چھِ اَسہِ وٕنکیٚس خوٗن وسان، اَسہِ پَزَن یِم ادارٕ مضبوٗط کرٕنۍ۔ اللہ تعالیٰ دِیِن توفیٖق یِمن حضرت بچن، اَسہِ دِیِن توفیٖق یِمن پتہٕ پتہٕ پکنُک اور صحیح رہنمٲیی حٲصِل کرنُک۔ الہی بہ پاسِ بنی فاطمہ، کہ بر قولِ ایمان کنم خاتمہ، اگر دعوتم رد کنی ور قبول، من و دست و دامانِ آلِ رسول، بلغ العلیٰ بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ اللہم صل علی محمد وآل محمد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔